مریض مومنن بیمارن بخش شفا۔ یتھ مجلس منٛز ہے کانٛہہ مریض مومن بیمار، یتھ گامس اندر ہے کانٛہہ مریض مومن بیمار، یتھ گرس اندر کانٛہہ بیمار چھُ، شہر گام ہسپتالن اندر چھِ زیر علاج مومن بیمار۔ بابا چھِ علی ابن الحسین، بابا چھِ امام حسین ٹٲٹھ کوٗر بیمار فاطمہ۔ معبودا، کُلہِ مومن بیمارن سان کٔرٕکھ ییٚتھۍ ساتس منٛز شفایہِ کٲمل عطا۔ صحتِ کٲمل کرُکھ عطا۔ یِہنٛدِس دٲدِس کٔرۍ زِ دوا۔ معبودا، ہر کٲنٛسہِ سیدس مومن سُنٛد خانہٕ تھاو آباد۔ حاضرن ہٕنٛدۍ خانہٕ تھاو آباد۔ یہِ خانہٕ تھاوُن آباد۔ یہِ گام تھاوُن ہمیشہِ آباد۔ باب الحوائج موسیٰ بن جعفر، باب الحوائج جناب عباس علیہ الصلوۃ والسلام، باب المراد جناب زینب کبریٰ سلام اللہ علیہا۔ معبودا، حاضرن ہٕنٛدۍ نام بدنام حاجات تھٲوزِ روا۔ یِمو یِمو ٲسِس تہٕ ماسہِ دامُت۔ اَسہِ دینی و دُنیٲیی حاجات تھٲوزِ روا۔ صاحبِ خان سٕنٛدۍ حاجات تھٲوزِ روا۔ اَسُن یہِ نذر کٔرۍ زِ قبوٗل۔ معبودا، طٲلبِ علمن ہٕنٛدۍ حاجات تھٲوزِ روا۔ طٲلبِ علم کرُکھ کامیاب۔ بے روزگارن کر اصلُک روزگار عطا۔ وُسعتِ رزق کر عطا۔ بابا چھِ جناب زہرا سلام اللہ علیہا۔ معبودا، حاضرن ہٕنٛدِس کارس، روزگارس، تجارتس، پیشس کٔرۍ زِ بٔڑ برکت۔ معبودا، یِم یِم عالم گٔے سید مومن زٕ وار ودوٕنۍ دوستدار، عٲلم فٲضِل، پسخان پیش خان، مصنف ذاکر، تِم کرُکھ غریقِ بحرِ رحمت۔ اموات حاضرین، اموات صاحبِ خانہ، تازٕ مرحوٗمین، آقایہِ مرحوٗمین، مولوی مرحوٗمین کرُن داخلِ جنت۔ یِمن کہِ ثواب سۭتۍ کٔرۍ زِ تِمن مرحوٗمن ہٕنٛز قبرٕ پُر نوٗر۔ یِہِنٛدۍ روح تھاو مسروٗر۔ پوٚترٕ مالٮ۪ن تھاو پوٚترٕ سایہِ بحال۔ یِم بے اولاد چھِ تِمن کٔرۍ زِ اولادِ صالحہ عطا۔ کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب عطا۔ معبودا، ظُلم ظٲلِم کرُن دفع۔ حسینیتُک ظُلم ظٲلِم دفع۔ عزادٲری ہُنٛد ظُلم ظٲلِم دفع۔ ایرانُک، عراقُک، شامُک، یمنُک، لبنانُک، فلسطینُک ظُلم ظٲلِم کرُن دفع۔ معبودا، دینِ محمد و آلِ محمد تھاو برقرار۔ دین اسلام کرُن روشن۔ اسلامس کر فتح و کامرٲنی عطا۔ معبودا، سانہِ عہد کر سون امام ظہور۔ تٔتھۍ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ ہدیہ محمد و آلِ محمد صلوات۔ صل على محمد وآل محمد۔ موہبو چھُنہٕ مخفی چھُ زار زار روشن۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُنہٕ مخفی چھُ زار زار قاسم علیہ الصلوۃ والسلام لٲگِنو مٲلِک۔ آمین۔ تٔتھۍ جناب سٕنٛدِ پاسہٕ اللہ تعالیٰ کٔرِن تُہُنٛد حاجت روا۔ آمین۔ میٛٲنۍ حاجت تہِ روا۔ آمین۔ اکھ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ ذٲکِر بیان کران چھُنہٕ مخفی، یعنی پوشیدٕ، ژھایہِ، روپوش۔ چھُنہٕ مخفی، چھُ ذرٕ ذرٕ روشن۔ یۄس تہِ ذرا، یۄس تہِ شیا پاک پروردگارن پٲدٕ کٔر بشوقِ محمد و آلِ محمد، تتھ چھُ روشن، تتھ چھُ روشن۔ کیٛاہ؟ دُنیاہس پھوٚر ما بوٚر زانٛہہ تٔمی کھٕرگہٕ پوشن؟ یتھ دُنیاہس بوٚر نہٕ زانٛہہ پھوٚر، ییٚمہِ دُنیاہُک مٲل بوٚر نہٕ زانٛہہ کٔمۍ؟ سٲنۍ مولا جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ دُنیاہس پھوٚر ما بوٚر زانٛہہ کھٕرگہٕ پوشن، تھوٚد پہن روٗزِو۔ اللهم صل على محمد۔ تیُتھ مُشکِل کُشا ٲسِتھ، ییٚمۍ ہر أکِس مُشکِل کُشٲیی کٔر تہٕ مُشکِل کُشٲیی کرِ تہِ۔ ذٲکِر بیان کران۔ تُلان ہمیشہِ ایذا، سیوٚدُے ؤنۍ زِ مالٕے۔ تُلان ہمیشہِ ایذا مالِ دُنیاہٕچ، بٔرٕن نہٕ زانٛہہ مالٕے، بٔرٕن نہٕ زانٛہہ۔ اللهم صل على محمد وآل محمد۔ تُلان ہمیشہِ ایذا۔ زانٛہہ وُچھ نہٕ راحت مولان جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ تُلان ہمیشہِ ایذا۔ اما مالِ دُنیاہٕچ بٔرٕن نہٕ زانٛہہ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تُلان ہمیشہِ ایذا مالِ دُنیاہٕچ، بٔرٕن نہٕ زانٛہہ۔ لٲگۍوا پَرُن، مٲلِک لٲگۍنو جناب زہرا۔ کھوژان مولا امیر المومنین علیہ الصلوۃ والسلام۔ کھوژان یہِ مارِ سیاہ ولہِ ما نالے۔ یُس یہِ مالِ دُنیا چھُ، یہِ چھُ سیاہ مار۔ کھوژان ٲسۍ مولا امیر المومنین علیہ الصلوۃ والسلام، خبر یہِ سیاہ مار ما ولہِ۔ اللهم صل على محمد وآل محمد۔ کھوژان یہِ مارِ سیاہ ولہِ ما۔ اللهم صل على محمد وآل محمد۔ ادٕ کیٛاہ اوس قٲدِ سٲنِس آغس، سٲنِس مولاس جناب علی مرتضیٰ؟ روزان پانہٕ فاقہٕ فایلہِ۔ پھوٚر سارنٕے۔ گرِ گرِ محتاجن پھوٚر۔ اللهم صل على محمد وآل محمد۔ سخین ہُنٛد بادشاہ، سخین ہُنٛد بادشاہ۔ پانہٕ اوس روزان فاقہٕ پھرِ۔ پانہٕ اوس روزان فاقہٕ پھرِ۔ گرِ گرِ محتاجن پھوٚر۔ اگر کانٛہہ محتاج آسہِ، کانٛہہ بۄچھوٚت آسہِ، کانٛہہ لاچار آسہِ ہا، أمِس اوس لول بران، کھیاوان تہٕ چاوان۔ اما یہِ اوس پاک پروردگارن احتیاج کاسنُک لباس عطا کوٚرمُت۔ کس؟ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ یعنی ہر أکۍ سُنٛد حاجت روا کرن وول کُس اوس؟ بٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ روزان پانہٕ فاقہٕ پھرِ، گرِ گرِ محتاجن پھوٚر۔ اللهم صل على محمد وآل محمد۔ ہٮ۪تھ اوس مسکیٖنن راتس، ہٮ۪تھ اوس مسکیٖنن راتس۔ یعنی مولا اوس نیران، راتس اوس آسان پھیران، مسجدن اوس آسان پھیران مولا جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ کُنہِ جایہِ ما چھُ کانٛہہ بۄچھوٚت، کُنہِ مسجد اندر ما چھُ کانٛہہ فاقے گوٚو فقیٖر۔ روزان پانہٕ فاقہٕ پھرِ، گرِ گرِ محتاجن پھوٚر۔ اللهم صل على محمد وآل محمد۔ ہٮ۪تھ اتھ اوزکھ مسکینن راتس۔ ہر جا پھیرٲنی بدر دجا، ہر جا۔ راتس آسان پھیران مسجدن۔ جناب علی مرتضیٰ علیہ السلام پانہٕ ٲسۍ فاقہٕ روزان۔ یہِ پانس نِش اوس کینٛہہ آسان، تہِ اوس یِمن ترٛاوان، یِمن بۄچھِ ہتن، یِمن فقیٖرن، یِم اتھ مسجدِ اندر ٲسۍ آسان۔ یِتھے بس مٲلِک لٔگۍ جناب زہرا السلام۔ اما یہِ ذٲکِر وَنان، یہِ ذٲکِر فریاد دِوان، اما ییٚمہِ ساتہٕ یاد چھُس پٮ۪وان، أمۍ سٕے جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛزِ کورِ سُہ بیمارِ کربلا۔ یا ییٚمہِ مجلس ہُنٛد تاجدار چھُ امام رضا علیہ الصلوۃ والسلام، یا امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد قٲد خانہٕ لگُن۔ ودان یہِ ذٲکِر۔ اما کمہِ انداز چھُ دِوان فریاد؟ چھُم پھیران سیما کٔرۍ بہٕ جگرس چھُم پھیران سیما کٔرۍ بہٕ جگرس دۄکھ نارٕ۔ چھُس دپان اگر مٔرۍزِ پھیٖرزِ جنگلہٕ درویشن۔ بس مٲرِتھ لٔگِو جناب۔ چھُس دپان، آگہٕ دادِ مٔرۍزِ سوٗر، ژٔلۍزِ دوٗر۔ بیٚیہِ وَن حظ یہِ خۄجہِ صٲب، بیٚیہِ وَن حظ، بیٚیہِ وَن حظ، بیٚیہِ وَن حظ، ژٕ وَن یِمن چشمن۔ چھُس دپان، آگہٕ دادِ مٔرۍزِ سوٗر، پھیٖرزِ جنگلہٕ۔ آز گوٚو آب فورُس نا؟ ہاں؟ اما بیٚیہِ کم مےٚ انداز چھُ ودان یہِ ذٲکِر۔ یہِ نا بدر ڈیکس۔ دٔپِتو کٔرِتھ پارٕ جامان، سیوٚدُے ؤنۍ زِ ژھٹنا۔ دٔپِتو کٔرِتھ پارٕ جامان ژھٹنا۔ عزادارو، کٔژن ؤرین تھوو ہارون رشیدن امام موسیٰ کاظم علیہ الصلوۃ والسلام قٲد خانس اندر؟ وُنہِ ٲسِو نا بوزان؟ 14 ؤرین۔ تیوٗتاہ سخت قٲد خان کوٚرنس۔ تُہۍ بوٗزِو جمالا، بہٕ وَنو زوٗ پَنُن۔ تیوٗتاہ سخت قٲد خان کوٚرنس، نہ اوسُس موقعہٕ دٔچھُن پھیرنس تتھ اندر، نہ اوسُس کھووُر، نہ اوسُس پتھ تہٕ نہ اوسُس برٛونٛہہ۔ اما عزادارو، یس یوٗت سخت قٲد خان کران چھُنہ، کُنہِ نتہٕ کُنہِ طرفس کُن آسہِ آسان نظر، کُنہِ نتہٕ کُنہِ طرفس کُن آسہِ نظر۔ اما عزادارو، أمِس أزکِس أمِس شہیدس، أمِس کوکُن ٲس نظر؟ تیوٗت سخت قٲد خانہٕ، ہاں؟ اما سُہ اوسُس نہٕ لگان سخ کینٛہہ۔ سُہ اوسُس نہٕ سخ لگان کینٛہہ۔ اما نظر کوکُن ٲسٕس؟ نظر ٲسٕس شام کُن۔ کوکُن ٲسٕس نظر؟ شام کُن۔ امام موسیٰ کاظمس علیہ الصلوۃ والسلام۔ اما تٔمِس کُس قٲد خان اوس پٮ۪وان یاد؟ یتھ قٲد خانس اندر امام زین العابدین اوس، یتھ قٲد خانس اندر اوس جناب زینب کبریٰ، امام حسین اَڑٕ کٔجہِ کوٗرٮ۪ن۔ سُہ امام تہِ آسہِ، ما آسہِ ہا تَمہِ ساتہٕ ودان؟ تۄہہِ ودن والٮ۪ن چھُس ونان، تھٲیِو نا تعظیٖم سٲری أمِس امام موسیٰ کاظمس علیہ الصلوۃ والسلامس۔ اما کمہِ انداز چھُ ودان؟ دپان پانو قوم یہِ دُنیا۔ قسم دیُن چھُنہٕ جان، قسم دیُن چھُنہٕ جان۔ اما سٲری تھاوان پننہِ جایہِ تعظیٖم، سٲری ونان بیٚیہِ سخا کھُلا۔ ودان پانو جناب زینب بے کسی پھران گوٚو۔ بیمارِ کربلا یاد پٮ۪وان۔ أمِس أزکِس شہیٖدس، خدایا، شفیع سید انا امام حسین بیمار۔ ییٚتِس بٔڑِس مومنُن بیمار چھُ۔ أکۍ مخصوٗص أکۍ بیمار دارن کوٚر التماس۔ کُنہِ مومن بیمارن سان سارنٕے طرفہٕ یہِ ساتن منٛز شفایہِ کامل عطا۔ پننہِ پننہِ جایہِ سٲری ونو یاد کران۔ گوٚو یہِ دُنیا۔ جنت آباد۔ اَسہِ گٔژھِو سارنٕے جناب زینبہِ ہٕنٛز زیارت نصیب۔ جناب زینب شہرٕ شہرٕ پھیرُن پٮ۪وان یاد۔ جناب زینب بٲنۍ وان پٮ۪وان یاد۔ جناب زینب روزِ دیوان کھسُن پٮ۪وان یاد تہٕ ونان پان۔ رنگہٕ رنگہٕ لیلہٕ کران۔ تہٕ بیٚیہِ کٔشیٖرِ سۄ أسیٖری یاد پٮ۪وان تہٕ وَدان۔ آے حضرت زینب رنجہِ نووُکھ پانو۔ گوم یہِ دُنیا قٲد خان زندگی۔ اما عزادارو، ییٚمہِ وِزِ ما گوس دُنیا قٲد خان تہٕ زندگی گٔیَس وبال۔ اما کمہِ وِزِ؟ ییٚلہِ نہ امام زین العابدین علیہ الصلوۃ والسلام آو، بابہٕ صٲبُن سرِ مبارک کۄچھِ اندر ہٮ۪تھ۔ ییٚلہِ نہ یزدان ووٗس، ییٚلہِ یزدان ووٗس، بانٛگ نہ چھُنہٕ نیران کینٛہہ۔ بانٛگ چھُنہٕ بٲنۍ وانہٕ منٛزٕ نیران کینٛہہ۔ اما جناب زینب یۄس بانٛگن ہُنٛد سردار چھِ، سۄ چھِ نیران بٲنۍ وانہٕ دروازٕ تانہِ سۭتۍ، بٲنۍ وانہٕ دروازٕ چھَنہٕ نیران۔ اما یِہوٚے خبر دِیَکھ نا، ہاں؟ امام حسینن دوٚپ، وۄنۍ کِتھ پٲٹھۍ نیرِ جناب زینب اَمہِ بٲنۍ وانہٕ منٛزٕ؟ دَپان، سرِ عطر تھوٚوُن تَشتہِ تِلاس پٮ۪ٹھ۔ سرِ عطر تھوٚوُن تَشتہِ تِلاس پٮ۪ٹھ۔ یہِ واتنووُن کَس نِش؟ امام زین العابدینس برونٛٹھ کُن۔ اما امام زین العابدینن کیٛاہ کوٚر؟ تٔمۍ ہیوٚت کۄچھِ اندر یہِ بابہٕ صٲب۔ اما دوٚپنس، بابہٕ صٲبس چھُکھ لول آمُت ووتُن ژےٚ وٕچھنس یژٕ کالے۔ وۄنۍ کیٛاہ کَرِ امام زین العابدین علیہ الصلوۃ والسلام؟ آو بٲنۍ وان کِس دروازس پٮ۪ٹھ۔ یعنی بٲنۍ وان کِس دروازس پٮ۪ٹھ ووت، آلو چھُ لایان امام زین العابدین پننٮ۪ن پۄنٛدٮ۪ن، سیوٚد ؤتھتو، أچھ مُژرِتو، آو تُہنٛزِ مایے میون بابہٕ سُلطان۔ اما عزادارو، یِم چھِنہ زٕ دۄہ چھِ دُنیاہس سٮ۪ٹھاہ سخت آسان۔ اکھ چھُ آسان مٲلِس ماجہِ اولاد دود، پرٛٮ۪تھ أکِس سُنٛد مےٚ سان پوٚترٕ سایہِ بہار۔ بیٚیہِ روٗزِو پرٛٮ۪تھ أکِس بیٚنہِ بٲیِس بٲے تھرٕ موٗجوٗد۔ بیٚیہِ چھُ آسان بوے دود۔ ہاں؟ اما حال جناب زینب۔ زانہِ خدا کمہِ ساتہٕ، ییٚمہِ ساتہٕ آلو لویُس کٔمۍ؟ امام زین العابدین علیہ الصلوۃ والسلام۔ اما کیٛاہ کوٚر جناب زینب کبریٰ سلام اللہ علیہا؟ بوٗزتو، تھوٚد پہنس وۄنۍ لیلہٕ کران۔ ییٚلہِ آیہِ حجابس۔ ییٚلہِ آیے حجاب۔ بیٚیہِ اوس وۄنۍ کہِ بُخارٕ سۭتۍ ٲس زیر آمٕژ جناب زینب کبریٰ سلام اللہ علیہا۔ ییٚلہِ آیہِ حجاب۔ ییٚلہِ آیہِ حجاب۔ بہرحال آیہِ جناب زینب کبریٰ سلام اللہ علیہا۔ احترام پننِس بٲیِس امام حسین۔ کیٛازِ وَنَے نہٕ؟ ییٚلہِ آیہِ حجاب۔ بُتھِ اوس نہٕ ہٮ۪کان۔ اما امام عالم سُنٛد سایہِ اطہر یعنی ووتُس سُہ برونٛٹھ کُن۔ اما کیٛاہ کوٚر جناب زینب؟ وُنہِ ٲسِو نا بوزان؟ جناب زینبس تھچہِ نرِ، پایہِ نہٕ لیلہٕ کران۔ اما تِمو تھچہِ متھم نریو کیٛاہ کوٚر جناب زینبس؟ یہِ چھُ یقیٖن کانٛہہ اکھا روزِ نہٕ مجلس اندر بِہِتھ۔ بوٗزتو۔ جناب زینبن۔ اتھ چھُ للوان بٲے اما۔ اما میٖٹھ چھِ اَسہِ دِوان۔ اما کیٛاہ آلو لٲیِو جناب زینبن۔ بیٚیہِ وَن اَکہِ لَٹہِ۔ یعنی خۄشہِ اندر ہیوٚت نا سرِ اَتھر جناب زینبن۔ اتھ چھُ للوان، میٖٹھ چھِ دِوان۔ تطہیٖرٕچ آیے ٲس سُہ گرٛاو کران۔ اما اکھ گرٛاو ونو۔ اما کۄس گرٛاو کٔر جناب زینبن؟ دِنا ڈٮ۪کس ژھۄڑا۔ ووتنس بایو، اسیٖر بن لٔجی بایو، ژےٚ پاک۔